خبر أمِس کھٔرِس چھِ پگاہ وٲنٛسہِ راتھ، یہِ کھوٚر کتہِ بیوٗٹھ۔ ہتو ٹُچا تَلو یوٗرۍ وَ ٹُچ کھرِ۔ ہتا ماسو۔ ژٕ یِکھا کِنہٕ بہٕ یِمہٕ اوٗرۍ؟ بہٕ کھوٚت أمِس جِجہِ نٔرۍ ہتھ، ییٚلہِ نہٕ کیٛاہ آسہِ۔ وۄنۍ وٕچھِو ترٛٹھ۔ پَکھ جلدی۔ آ سا۔ یہِ کیٛاہ ہا؟ کیٛاہ؟ یہِ کیٛاہ ہا؟ ژےٚ ما چھے پگاہ مٲنٛزِ راتھ؟ یہِ کیٛاہ چھُ؟ یہِ گٔیَس بہٕ سرٛان کرنہِ۔ سرٛان کرنہِ گٔیَس، یہِ اوس مَل لٲگِتھ۔ ییٚمۍ زومُت چھُس، تٔمۍ چھُ نہٕ اَکہِ لَٹہِ سرٛان کوٚرمُت۔ موٚکُر۔ بٕے کرٕ ہا سرٛان، بیٚیہِ چھُس بہٕ منٛدچھان، صُبحس چھُے خانٛدر۔ یہِ اکھ چھا؟ اچھا، وۄنۍ وَن ژٕ مےٚ اکھ کَتھ، پَلو أنۍ تھا، ماز اوٚن تھا؟ پَلو تہِ أنۍ مےٚ، ماز تہِ اوٚن مےٚ، وازَس تہِ ووٚن مےٚ، تہٕ سورُے کینٛہہ کوٚر مےٚ۔ اچھا، وَن سا کیٛاہ کیٛاہ اوٚنُتھ ژےٚ؟ وٕچھ سا، مےٚ اوٚن یَزار، تَتھ چھُ ییٚتٮ۪ن أڑ رَژھا ژھیوٚنمُت، تَتھ دِمو ٹیب، نَتہٕ لاگہوس پَٹھۍ۔ دَپ، ژےٚ چھُکھ قسم ہوومُت، ژٕ منٛدچھاکھ نہٕ صُبحَس۔ بوز کَتھ، بیٚیہِ اوٚنُم جاکٮ۪ٹ، تَتھ چھُنہٕ زیادٕ کِہیٖنۍ کَرُن۔ تَتھ چھُ خٲلی ییٚتٮ۪ن ٹیبہٕ رَژھا اَکھ دِنۍ، تَتھ چھُ چین خراب۔ چین چھَس خراب؟ اَوا۔ اَدٕ رٔشیٖد ٹوٹھ چھُنہ کُلۍ ژَٹَن وول، تِہِنٛدِ اَنہٕ بہٕ صُبحَس آٹوَس منٛز لاوُر، تھاوَے ژےٚ بہٕ تَمہِ سۭتۍ گنٛڈ دِتھ۔ اَدٕ نیرِ پٔتۍ کِنۍ پٔٹۍ تہِ وَتھ۔ قسم چھُ مےٚ کیٛاہ پَتہ یَتھ کیٛاہ آسہِ؟ سیوٚد أنۍ زِ ہا پَلو۔ بیٚیہِ کٔرٕم کٲم، ؤتھِم ڈُکٹورُن، سُے دِمن پگاہ یِتھ سٲر دِکو، سٲر زنان مۄہنیو۔ ہتو، ؤتھِم ڈُکٹورُن، سُہ دِمن دستار وستار پگاہ یِتھ پٲٹھۍ گُجرٮ۪ن پٲٹھۍ۔ یا او باوریا۔ او باوریا۔ کر یوٗس ٹوٗپۍ، ٹوٗپۍ دِ نظر، میانہِ ٹوپہِ کُن دِ نظر۔ یہِ تھاو کلس راج روزِ۔ ہتو ژےٚ پھٕٹرووُتھ۔ ہتا اصل ہے چھے، اصل ہے چھے، اصل ہے چھے۔ اصل ہے چھے۔ بیٚیہِ کٔرٕم کٲم۔ کیٛاہ؟ ماز کِلوٗ اوٚن مےٚ، وازٕ چھُکھ ژٕے، ژٕ رَنَکھ پانَے پَتہٕ۔ بٕے رَنہٕ، بٕے چھُس وازٕ۔ ژٕ وَن مےٚ، ژٕ چھُکھا پونٛسہٕ بَچاوان؟ ہتو بَچاوان، اَدٕ کیٛاہ کَرٕ؟ ٹوٹھ ژےٚ پانَس چھے پَے، نٮ۪برٕ چھِ سٲری ژھانڈان آز مِٹھٲے۔ اچھا۔ وٕنۍ ترٛٲیِم أکِس رۄپیَس 5000، بیٚیِس ترٛٲیِم 10,000۔ ہتو کیٛاہ 10,000، 5 رۄپیَن ہٕنٛز مِٹھٲے کُس پَسنٛد دی؟ ژٕ گوٚو یَتھ پَتہٕ دِ پَن پَلَس پَلو۔ بہٕ درٛاس، درٛاس، درٛاس۔ اَن پَلو۔ پھَکھ لَد کھٔلۍ، شِکَس لَد۔ گوٚو، یِمن چھُ پگاہ خانٛدر، ہاں؟ بیٚیہِ تہِ ووٚن نہٕ یِمو کٔریٖم ٹُچَس۔ یِمن ما چھِ پَے یِمو کَس ووٚن نہٕ۔ بہٕ چھُس آلریڈی أمِس کھٔرِس کرنٕے میسیج۔ أمِس دَپہٕ بہٕ آز مےٚ چھِ 10 لَچھ رۄپیہِ، پَکھ ژَلو کَرو خانٛدر۔ یِمن ژھٕن بہٕ کالَے خانٛدر پھٕٹرٲیِتھ، تھاو ژٕ وۄنۍ نظر کِتھ پٲٹھۍ۔ ہتو أمِس پھٕٹا کمر، أمۍ مےٚ کمر پھٕٹرو۔ ہتو میسیج کیٛاہ آیہِ؟ تَلو، تَلو وٕچھو گۄڈٕ أمِس۔ ہتو یہِ لیکھان مےٚ چھِ 2 کرورن پراپرٹی، بیٚیہِ چھِم نقد 6 لَچھ رۄپیہِ۔ 10 لَچھ، 10 لَچھ، آ، 10 لَچھ۔ تو پناہ، یہِ چھُ دَپان کَرِکھا مےٚ سۭتۍ، کَر رِپلاے واپس۔ I am coming، کہاں آنا ہے؟ ٹیوٗ۔ أمۍ کوٚر واپس رِپلاے، اس لیے بہٕ یورٕ بیٚیہِ میسیج۔ ویڈیو باغوں کے تل آنا۔ آ، تہٕ گٔے میسیج، ہاں، أمے وٕچھ۔ ہاے، ییٚمے سوٗز میسیج دَپان ویڈیو باغوں کے تل آنا۔ ہاے، أمِس چھُنہ گاش، أمِس چھُنہٕ شاید تَگان لیکھنُے۔ چلو وۄنۍ مےٚ تہِ کیٛاہ، مےٚ تہِ چھُ پونٛسَن سۭتۍ غرضہٕ۔ ہاں؟ بہٕ تہِ لیکھَس۔ ٹھیٖک ہے، تم بھی آنا 3 بجے۔ 3 بجے، ہاں؟ وٕنکٮ۪ن کٔژ چھِ بجان؟ ژٕ 2:30، پانہ پکھ نیر۔ ویڈیو باغوں کے نیچے۔ خبر یہِ کیٛازِ آو نہٕ وُنہِ؟ مےٚ باسان أمِس سوزو نمبر، ہاں؟ تُل سا، گوٚو أمِس سٮ۪نٛڈ۔ ہتا یہِ کٔریٖم ٹُچ کیٛاہ کران اَتہِ؟ کیٛاہ وٕچھ ییٚتہِ کھرِ سۭتۍ تاونَس، یہِ گرِ مرژٕوانٛگن ترٛاونَے۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ پکھ کُنہِ پٲٹھۍ ژلناوہون، ہاں؟ او کھریا، او، ژٕ کوٚت گژھکھ؟ ہتو، ژٕ کیٛاہ کران یور؟ کیٛاہ کٔریٖم ٹُچا فِٹٕے یو؟ ہے، کیٛاہ ناو چھُکھ ہٮ۪وان؟ بہٕ آس مےٚ وٕنۍ پرٛٮ۪تھ نِوان۔ بہٕ کیٛازِ؟ بہٕ زن نہٕ گژھٕ یور۔ نیر دفعہ یپٲرۍ۔ ژٕ کیٛاہ کران ییٚتہِ؟ نو، مےٚ حظ چھِ پنٕنۍ کٲم، بہٕ آس یور چکرا دِنہِ۔ بہٕ نیر یپٲرۍ، نیر۔ مےٚ آس دۄہس آز ییٚتہِ بِہُن۔ ہو، ییٚتہِ تھویس بہٕ یتھ رٲچھ باغس، نیر۔ ہتو، کتھٕ ہوٚکھسٕے باغس۔ ہتو، یتھ حظ کنچی پگاہ کرو۔ ہتو، نیر یپٲرۍ، تُہۍ چھِ کھرِ۔ نکھٕ چھُ کھوٚتمُت بتہٕ رنان، مرژٕوانٛگن پھیٚکھ گرِ۔ یہِ کیٛاہ کران ہو؟ ہو، کٔریٖم ٹُچا ہو، یپٲرۍ ہو۔ ژےٚ دوٚپُے نا نیر ژَل۔ ہو، مےٚ حظ چھِ کٲم ییٚتہِ، نیرو۔ ہے، باورٕ اِنسان۔ ہا، نیرِ کھا ییٚتہِ؟ ہے، بہٕ ژھٕنے وٕنۍ ٹاس۔ تَلہ نیر ٹُچ کھریا۔ بہٕ نیرٕ پانے۔ پنٕنۍ پان ٲسۍ بیٚیِس دِوان، ٹُچہِ چھُو پانس ریس، ونان چھُو مےٚ۔ تُلِو ژھۄپہٕ کٔرِتھ بیٚہہ۔ تُلہ أمۍ مےٚ نمبر سوزان، بہٕ کرے أمِس فون، ہاں؟ کسو کریکھ فون ہتو؟ آ، کِہیٖنۍ نا۔ کسو، کسو؟ آ، بہٕ ژھٕنے وٕنۍ مُش، یہِ باپٲرِس چھُ کرُن فون، ییٚمۍ سُنٛد یہِ باغ چھُ۔ ہیلو۔ ہاے، مےٚ آو فون۔ ہیلو۔ آ، ہیلو۔ ہتے ژےٚ آو یا ملکٕلۍ مۄتھ، ژےٚ ژھُنی یا ڈونٛٹھ۔ کیٛاہ چھےٚ؟ ژٕ کیٛازِ چھَکھ نہٕ فون تُلان؟ نو، تُل مےٚ نا۔ وَل جلدی، کَتہِ چھَکھ؟ ژےٚ آو یا ملکٕلۍ مۄتھ ییٚتہِ یہِ کٔریٖم ٹُچ پیوٚو وٲتِتھ۔ ہاں؟ کیٛاہ، کیٛاہ، کیٛاہ؟ اچھا، وۄنۍ آو مےٚ سمجھ نا۔ ویسے وَن ژٕ مےٚ اَکھ کَتھ۔ بہٕ حظ چھَس ٹھیٖک۔ ہاں؟ ٹھیٖک۔ اچھا۔ ژٕ کَتہِ چھَکھ؟ ژوٗنٛٹھۍ کُلِس پٔتۍ کِنۍ۔ ہاں؟ کَتہِ چھَکھ؟ کَتہِ چھَکھ؟ کَتہِ چھَکھ؟ ہتہٕ۔ یہِ مےٚ فیک I D مےٚ۔ ہتہٕ۔ ہے، مےٚ سا ملکہٕ۔ اوے جہنم، وٕنۍ کٔر مےٚ یِم ؤری دربٕدرٕے یوت۔ ہے، باورٕ اِنسان، مےٚ چھےٚ بدل کیٛاہ کٲم کٔرمٕژ؟ ہے، ٹُچہِ صٲب، مِسٹر ٹُچہِ، تَل سا یوٗرۍ وَل۔ ہتا، ژٕ کَتہِ یور؟ سا مۄکلیو کانٛڈ۔